اَتھ۔ زٕے بالٹیٖن لَگنَکھا آب؟ اگر یِتھ پٲٹھۍ پھٕٹراوو، تُہۍ وٕچھِو کٔژ پھَل گٔے گوج۔ ییٚتہِ چھُکھ آب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٗٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آج ہمیں جانا ہے باغ میں۔ تَتہِ چھِ اَسہِ کاٹھَس ژِنہِ کَرٕنۍ۔ أسۍ کِتھ پٲٹھۍ کَرو کاٹھَس ژِنہِ، آپ لوگ ویڈیو پہ بنے رہنا۔ چینل پر نئے ہو تو چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا اور ویڈیو اینڈ تک دیکھنا۔ فی الحال ہم جا رہے ہیں باغ میں۔ سسٹر تو بزی ہے، اس کا ہی ویٹ کر رہی ہوں۔ دیکھتے ہیں ہم کیا کریں گے باغ میں۔ ممی، پاپا اور میں اور میری سسٹر میرے ساتھ ہے۔ بدل ڈوٗن اکھ، بدل ڈوٗن اکھ۔ چھِ تٔتی پھٕٹرٕ یہِ ژٔرِتھ۔ ژٕ کھٮ۪کھا اکھ کھوٗنٛٹ؟ کھے۔ کنجہِ تھاوٕ بہٕ یَتھ پٮ۪ٹھ، نَتہٕ ترٛاوٕ ہُمہِ جایہِ ڈسٹبِنَس منٛز۔ یِم ڈوٗنۍ چھِ آسان ہوٚکھۍ، یِم چھِ پٮ۪وان اَسہِ وَزٕنۍ ترٛاوٕنۍ یَتھ منٛز۔ دۄہَس تھاوان، پَتہٕ کھالان ژیٖرۍ، تھاوان ٹھیلَس منٛز۔ پَتہٕ چھِ یِم نٔروان، تَمہِ پَتہٕ چھِ أسۍ یِم پھٕٹراوان نٔرمِتھ۔ یِم گژھن نٔرمٕنۍ گۄڈٕ۔ اگر یِتھ پٲٹھۍ پھٕٹراوو، تُہۍ وٕچھِو کٔژ پھَل گٔے گوج۔ تہٕ ہُتھ پٲٹھۍ چھِ پَتہٕ یِم زٕے کھٔنٛڈۍ نیران۔ ہے وَلہٕ، ژٕ کیٛاہ آنٛگنَس ڈُوان؟ باغَس منٛز چھُ گژھُن وَلَے۔ گرمہٕ سۭتۍ۔ ہے، اَتھ کیٛاہ چھِ؟ یِم ژھۄٹہٕ پھٔلۍ زٕ ترٛےٚ چھِ، یِم تُلۍ زِ اَتھٕ سۭتۍ تھوٚد۔ اَتھ حظ چھِ کَم ٹھنٛڈی چھےٚ۔ مومَن پَکنو سورُے کینٛہہ، پاپہٕ تہِ چھُ پَکان۔ گۄڈٕ لٲگِکھ ژٕ آنٛگنَس ڈُوُن، ہَتھ چھُ باغہٕ منٛز کاٹھ کَڑُن نٮ۪بَر، تَتھ چھِ ژِنۍ بَناوٕنۍ۔ مےٚ چھُ پانَس ییٚکیٛاہ دود، زُکام چھُم، وَلَے۔ بالٹیٖنَس کیٛاہ چھُے کَرُن؟ وٕنۍ بَناونہٕ سا ژِنۍ۔ ہاں؟ تِم زالنہٕ سۭتۍ سۭتۍ، أسۍ کَڑو نٮ۪بَر۔ آب بَرو تٔتی ہَنٛد ترٛیٚیہِ پٮ۪ٹھ۔ بیٚیہِ اَکھ بالٹیٖن کَتہِ چھی؟ وَلہٕ وۄنۍ مےٚ تُلۍ مےٚ بالٹیٖن زٕ۔ شیٖن تہِ پیٚو، ؤلِو، ؤلِو جلدی تُہۍ۔ گملہٕ یِن پَتہٕ وَٹنہٕ۔ یِمَن چھِ ہیوٚر تھاوٕنۍ۔ یَتَس چھِنہ یِم مَرژٕوانٛگَن، یِم چھِ ہوٚکھمٕتۍ۔ ہاں؟ راتَس چھُ پٮ۪وان یِمَن ترٛپال تھاوُن پٮ۪ٹھ، کیٛازِ شبنم چھُ پٮ۪وان، شُہہ چھُ پٮ۪وان۔ یِم آسَن ہوٚکھمٕتۍ مےٚ باسان۔ میٚژ ہے؟ پَگاہ چھِ تیٚلہِ یِم بیٚیہِ میٚژ ترٛاوٕنۍ۔ أسۍ چھِ یِتھَے پٲٹھۍ میٚژ۔ تاپھ تہِ کوٚرُن۔ تاپھ کوٚرُن مےٚ، گوجہِ ترٛٲوزِ تاپَس۔ اَدٕ کیٛاہ؟ وۄنۍ کَر اَصٕل پٲٹھۍ تاپھ، وَلہٕ یِیِو جلدی۔ بِہِو گَرِ، بہٕ گژھٕ۔ وَلہٕ والہِ ترٛپال بۄن، تاپھ کوٚرُن۔ ہا، تھاو ییٚتہِ ترٛپال۔ کَتہِ کَرمو تۄہہِ زارٕ پار؟ ییٖزِ توٗرۍ ہے۔ مۄکلاو جلدی ڈُیِتھ۔ نہ۔ وَلہٕ اَن جلدی أنۍزِ۔ وۄنۍ تھاو بہٕ یَتَتھ۔ کَتہِ اَنہٕ لَسُن؟ یہِ کاٹھ چھُ سورُے کَڑُن نٮ۪بر، پَتہٕ بَناوو سِنۍ۔ لَس لَس کیٛاہ چھِ کَرُن؟ أتی بَناوا؟ اَدٕ، اَدٕ۔ اوہو، لَسُن کیٛاہ چھُ یِمَن شوٗبدار۔ مےٚ اوٚن مےٚ لَسُن، ہے، ہِشی کَتھا آسٕنۍ نہ آسٕنۍ۔ مےٚ آسہِ ہے نا گَرِ اوٚنمُت لَسُن سۭتۍ۔ ہے، یِمَن حظ چھُنہٕ یہِ پَن زالُن، ہے۔ کَتھ چھِ پھَش دیُن ما؟ ییٚتٮ۪تھ ہے؟ یہِ چھِ اوترٕ ژِنہِ بَنٲومٕژ۔ لَسُن وٕچھ، اوہو۔ ییٚتہِ لَسنَس چھِ ترٛیش شیران۔ ییٖژ ڈوٗنُت۔ یَپٲرۍ۔ یہِ کیٛاہ کَرِ ہے؟ یَتھ حظ آسہِ ژیٖنۍ بَناوٕنۍ بیٚیہِ۔ یِہوٚے ہے سورُے۔ یَتھ دیُت مےٚ پھَش یَپٲرۍ۔ ییٚتہِ تھوٚو پاپَن پَنُن بُک صاف۔ ہوٚکھ پَن، أتھۍ پٮ۪ٹھ لاگو کاٹھ، تَمہِ پَتہٕ زالو۔ تُہۍ وٕچھزیو سانہِ ژِنہِ کِژھ آسَن۔ تِمَن ما آسہِ اَڑٕ دۄد سۭتۍ یا ژھۄٹھ ما آسہِ تِمَن سۭتۍ۔ تَلہٕ ڈُو مےٚ سورُے پَن یوکُن، یَپٲرۍ یَپٲرۍ ژِنہِ روزان۔ یہِ روزِ صاف جاے اَتٮ۪تھ، اَتٮ۪تھ روزَن ژِنہِ تہِ صاف۔ ژھۄٹھ کوٚڑ مےٚ سورُے سایڈَس۔ یہِ ڈُو مےٚ اَتھ۔ ژےٚ ووٚنُتھ ڈیری مِلک پاپا کاکُد زالنہٕ خٲطرٕ۔ اَدٕ کیٛاہ کَرَس؟ اَتہِ ہا چھِ کمی، اَتہِ چھُنہٕ تیوٗتاہ۔ ییٚتہِ چھِ کمی، ییٚتہِ چھُنہٕ تیوٗتاہ کینٛہہ۔ سُہ چھُ زیوٗٹھ کاٹھ، تَوَے چھُ باسان گُتُل۔ یَتھ منٛز چھُ سہل گژھان نیُن، یَتھ منٛز چھُنہٕ رَوا تہِ پَتھر کِہیٖنۍ، پَتہٕ پٮ۪وان بیٚیہِ سوٚمبرُن۔ یہِ چھِ کمی۔ او پاپا، ژٕ چھُکھ یِتھ پٲٹھۍ وارٕ وارٕ ترٛاوان اَتھ پٮ۪ٹھ۔ اَتھ ترٛاوان ژھۄپہٕ کٔرِتھ۔ اوہ، اوہ۔ تَتُن پَتہٕ چھُنہٕ پَرواے۔ زَن چھُکھ دامرٕ زالان وارٕ وارٕ۔ کٔمۍ چھُ پَن ڈوٗمُت؟ آ، رانی جی کے پَن ڈُے۔ ہے نا، ہے بیٚیہِ کَتہِ دِمو سُہ پھَش؟ ہے دۄدٕرۍ یہِ ہنا وَندَس، یہِ گوٚو معموٗلی۔ پَتہٕ چھا مانان یہِ؟ علاوٕ گژھِ دَزُن۔ اَن بالٹیٖن زٕ، بہٕ تھاوٕ آبہٕ زٕ بالٹیٖن، أنۍ تَتہِ۔ پَتہٕ اَن کَمٕے، اَتھ لَگہِ نہٕ تیوٗتاہ۔ یا لوٚگ تَتہِ، ییٚتٮ۪تھ وٕنۍ پَتہٕ ترٛاوہَس کاٹھ وارٕ وارٕ پٮ۪ٹھ۔ ژِنہِ بَنٲوزیو اَصٕل مگر، ہا؟ ژِنہِ بَنٲوزیو اَصٕل۔ أنۍ تہ بالٹیٖن زٕ۔ تَتہِ آو پاپا۔ اللہ قسم تَتہِ آو۔ تھاو جگ أتھۍ، وَلہٕ أسۍ اَنو آبَس زٕ بالٹیٖن۔ ییٚتہِ چھُکھ آب۔ زٕے بالٹیٖن لَگنَکھا آب؟ دوٗرے پیوٚو آب اَنُن واریاہ۔ کیٛاہ کَروس؟ مٔمی تہٕ پاپہٕ بَنٲے پانَے ژِنہِ، أسۍ گژھو گَرٕ، وۄنۍ اَسہِ چھِ گَرِ کٲم۔ پَکھ جلدی، پَکھ جلدی، ژیر گوٚو۔ مٲتلَس کیٛاہ چھُ کَرُن؟ جگ تہِ چھِنہٕ أکیٛاہ، یہِ تھاوٕ بہٕ بالٹیٖنَس منٛز۔ آبَس زٕ بالٹیٖن تھٲے أنِتھ، جگ تہِ تھاوَکھ ییٚتھۍ منٛز۔ پَتہٕ أنۍ زیو بالٹیٖن زٕ تہٕ جگ گَرٕ۔ کُس آب؟ أڑۍ کیٛازِ چھَکان تیٚلہِ یِتھَے پٲٹھۍ آب؟ شِشتٕرا، ژےٚ چھے وٕچھمُت أڑۍ کیٛاہ چھِ کَران؟ ہورٕ کَران ژِنہِ تہٕ یورٕ دِوان آب دٲرِتھ۔ اَدٕ اَڑٕ دۄد وَڑٕ دۄد روزان پَتہٕ کانٛگرِ منٛز تیوٗت دُہ نیران پَتہٕ۔ مٔکٕرۍ ؤکٕرۍ بَناوان ژِنہِ۔ یہِ سانہِ ژِنہِ کِژھ آسان۔ صاف تہٕ پاک۔ وَلہٕ یارا، أسۍ ہا گژھو گَرٕ، وۄنۍ چھُ کٔمی۔ یَتھ کَرِ مٔمی تہٕ پاپہٕ پانَے تہٕ اَسہِ چھِ گَرِ کٲم۔ أسۍ ہا گژھو مٔمی۔ اَوا، یِمَن ہا چھِ کٔمی وۄنۍ۔ بَناوَن پانَے یَتھ، وٕچھِ کاڈ گژھِ 10-15 تہٕ بَس۔ سٕژ اوٚنتھے؟ مٔمی تہٕ پاپَن چھِ تھایمٕژ ژِنہِ بَنٲیِتھ۔ 1-2 گَنٹہٕ گٔے زیادٕ، 2-3 گَنٹہٕ گٔے، تِم آے 1 بَجے بٲگۍ گَرٕ، کھیوٚکھ بَتہٕ۔ تہٕ وۄنۍ آسَن تِم ژِنہِ گٔمژٕ تورٕ یِوان، اَنَن تِم یِم ٹھیلَن منٛز گَرٕ، بیٚیہِ نی مےٚ یِم گَنٛڈ۔ وٕچھو کِژھ ژِنہِ آسَن بَنٲومٕژ۔ أسۍ آیے گَرٕ، کیٛازِ اَسہِ ٲس گَرِ تہِ کٲم۔ اب ہم پھر سے جائیں گے باغ میں، دیکھتے ہیں وہاں پہ کیا ہوگا۔ وَلہٕ جلدی۔ گَنٛڈ پانٛژھ شےٚ تہِ چھِ، بیٚیہِ چھِ یِم ٹھیلہٕ شاید زٕ ژور پانٛژھ۔ مےٚ پَکناو مےٚ شوٚپُر تہِ وَلَے۔ وٕچھ مٔمی تہٕ پاپَن کِژھ ژِنہِ چھِ بَنٲومٕژ۔ صاف، ما چھِ اَڑٕ دۄد یَتھ منٛز، اَصٕل۔ آپ بھی دیکھ سکتے ہو ممی پاپا نے کیسا کام کیا ہے، صاف ستھرا کام۔ أسۍ چھِنہٕ باقیَن پٲٹھۍ ژِنہِ کَران، اَڑٕ دۄد تہِ آسہِ أتھۍ منٛز، پَن تہِ آسہِ، ژھۄٹھ تہِ آسہِ۔ تُہۍ وٕچھِو ژِنہِ کۭژاہ صاف چھِ۔ بیٚیہِ چھِ معموٗلی آب دِوان سٲنۍ اَتھ، زیادٕ چھِنہٕ دِوان کینٛہہ۔ تُہۍ وٕچھِو اَڑٕ دۄد کوکُن چھُ، یِتھ پٲٹھۍ چھُ اوٚنمُت یِمو دَزا دَزا، تھوٚومُت چھُکھ یوکُن سایڈَس کُن یہِ کیٛاہ۔ أسۍ چھِنہٕ ترٛاوان یہِ اَتھ منٛز یہِ اَڑٕ دۄد، کیٛازِ پَتہٕ چھِ کانٛگرٮ۪ن ژِنہِ بَران، مُشُک چھُ وۄتھان۔ صاف ژِنہِ، ژِنہِ ترٛوٹ پانٛژھ شےٚ نیرنَے۔ وَلہٕ وٕچھو، صاف ژِنہِ چھَنہ، خۄشِک۔ اَنہِ وَلہٕ بَرو۔ وَلہٕ اَنہِ بَرو۔ بسم اللہ الرحمن الرحیم۔ ہۄکھشور ہِش۔ نہ، یِم ٲسۍ تُرنہِ۔ وۄنۍ مۄکلایہِ اَسہِ ژِنہِ ٹھیلَس منٛز بٔرِتھ۔ تُہۍ وٕچھِو اَتھَس کیٛاہ گوٚو، توتہِ بٔر اَسہِ شُپرِ سۭتی۔ سٕژ اوٚن تۄہہِ؟ مےٚ چھِ اَتھ لیٚژ، بہٕ کَتہِ ترٛاوٕ چَندَس منٛز اَتھ؟ کھوٚر اَتھ اوس مےٚ توتہِ صاف۔ رَٹ لَگہِ اَتھ پَن۔ ژٕ وٕچھ اَتھَن کیٛاہ گوٚو۔ تہٕ ژےٚ؟ ژےٚ نہٕ ٲسی نہٕ گوٚمُت تیوٗتاہ۔ صابنہِ سۭتۍ گژھان صاف۔ یہِ چھِ گژھان۔ وۄنۍ اِنسونُک یہِ ژٕ۔ یہِ اَتھ۔ کر چُس کٔرۍزِ مگر یہِ راوُن چھُ۔ نہ، راوُن چھُ۔ یِم صاف چیٖز، یِمن منٛز ژھۄٹھ سۭتۍ۔ چھُنہ؟ صاف۔ سوٗز جلدی۔ کٔژ چھِ سُوٕنۍ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، شےٚ۔ شےٚ چھِ سُوٕنۍ۔ سُوٗز جلدی، سُوٗز جلدی۔ آپ لوگ ہمیں کمنٹ میں بتانا کہ سانہِ ژِنہِ آسا صاف کِنہٕ ژھۄٹھ اوسُکھ منٛزٕ یا بیٚیہِ کینٛہہ اوس، نہ آسہٕ یِم زیادٕ أدرِ نہٕ کینٛہہ، یِم آسہٕ خۄشٕک۔ اگر أسۍ یَژھو وٕنکیٚنَس تہِ ہٮ۪کو یِم کانٛگرٮ۪ن منٛز بٔرِتھ، یِم زَن آرام سان۔ وۄنۍ گوٚو توتہِ چھِنہٕ اَسہِ یِم یوٗز کَرٕنۍ یِہُس ؤرِیَس کِہیٖنۍ، وۄنۍ روزَن یِم 2 ؤرِیَن یِتھَے پٲٹھۍ۔ تَمہِ پَتہٕ وٕچھو 2 ؤرۍ بعد۔ فی الحال چھِ اَسہِ واریاہ ژِنہِ، شُکُر اللہ تعالیٰ ہَس کُن۔ تھایہِ سُوِتھ، پَتہٕ روزَن آنٛگنَس منٛز گَرِ۔ گوٚو اَکھ ترٛوڈ کَمپٕلیٖٹ، یہِ سُو اَسہِ اَصٕل پٲٹھۍ۔ ژٕ وٕچھ، یَتھ ما نیرِ ژِنہِ کُنہِ سایڈٕ، یہِ گوٚو بنٛد۔ اَتھ منٛز پیٚیہِ نہٕ اَکھ ژِنہِ پھوٚل تہِ پَتھر۔ یِتھَے پٲٹھۍ سُوو أسۍ باقٕے ترٛوڈ تہِ۔ اب ہم گھر آئے ہیں، ہم نے باغ میں سارا کام کمپلیٹ کیا۔ وۄنۍ أنۍ اَسہِ ژِنہِ تہِ گَرٕ، وۄنۍ تھایہِ اَسہِ یِم ییٚتٮ۪تھ پَتھر سایڈَس کُن، نہ تھایہِ اَسہِ کُنہِ زِنِس سۭتۍ، کاٹھَس سۭتۍ، نہ مکانَس سۭتۍ۔ دَپان چھِ ژِنٮ۪ن چھِ 7 دۄہہِ تہِ زُو اَژان، اس لیے گژھِ نۄقصانَس برونٛٹھٕے واتُن۔ یِم تھاوو أسۍ 10-15 دۄہَن ییٚتی، کیٛازِ یِمَن ما آسہِ زٮ۪تہٕ ما اَژِ یا زٮ۪نہٕ ما بیٚیہِ، اس لیے تھاوو أسۍ یِم أتی۔ تَمہِ پَتہٕ تُلو أسۍ، تھاوو یِم سایڈَس کُن۔ ہر کانٛہہ چھِ گَرَس منٛز ژِنہِ بَناوان کَم یا زیادٕ، اس لیے گژھن یِم 10-15 دۄہَن نٮ۪بَر تھاوٕنۍ۔ آنٛگنَس منٛز گژھن تھاوٕنۍ، مکانَس سۭتۍ گژھن نہٕ تھاوٕنۍ، کاٹھَس سۭتۍ کُنہِ جایہِ نہ، سٹور روٗمَن منٛز گژھن نہٕ تِم تھاوٕنۍ کِہیٖنۍ نہٕ۔ 10-15 دۄہ گژھن تھوٚد تُلٕنۍ۔ یِم چھِ یۄہَس چھِ سارے ژِنہِ۔ اب ہم نے سارا کام بھی ختم کیا ہے، ژِنہِ تہِ بَنایہِ اَسہِ، سارے کٲم مۄکلٲو اَسہِ، وۄنۍ گژھو أسۍ شاپِنٛگ کرنہِ۔ اب میں آپ لوگوں کے ساتھ شاپنگ کا ولاگ بھی شیئر کروں گی۔ I hope آپ لوگوں کو آج کا ویڈیو بھی پسند آئے گا اور نیکسٹ ویڈیو کے لیے ویٹ کرو گے۔ انشاءاللہ اب دوسرا ویڈیو شاپنگ کا ہوگا، کیونکہ اب شاپنگ کرنے کے لیے ہم نکل رہے ہیں، وہ بھی نکلیں گے کل۔ چلو اب نیکسٹ ویڈیو میں ملاقات کرتے ہیں۔ مجھے آپ لوگوں کی سپورٹ کی ضرورت ہے، آپ لوگوں کی سپورٹ کے بنا میں آگے نہیں جا سکوں گی، اس لیے آپ لوگوں سے ریکویسٹ ہے، آپ سپورٹ کرو۔ اور اب نیکسٹ ویڈیو میں ملاقات کرتے ہیں، تب تک کے لیے اللہ حافظ۔